فرماوان، فرمونس، ادا میانہِ یارا، ولا بہٕ ونے۔ دوٚپنس، ٹاٹھۍ نبی ونس۔ دوٚپنس، ییٚمہِ ساتن غلام مٔلۍ ہیٚنہِ گژھان، ییٚمہِ ساتن بلال مٔلۍ ہیٚنہِ گژھان، تمہِ ساتن تھٲیزِ مےٚ تہِ تتھ خریدٲری منٛز شٲمِل۔ کٔمۍ ووٚنُس؟ نبی تاجدارن ووٚنُس، مےٚ تہِ تھٲیزِ بلال سٕنٛدِ خریدٲری منٛز۔ امہِ برونٛٹھ چھُ صدیق اکبرن واریاہ غلام مٔلۍ ہیٚتمٕتۍ، آزاد کٔرمٕتۍ، مگر تاجدارن ووٚننس نہٕ کٲنٛسہِ ہٕنٛدِس غلامس پٮ۪ٹھ مےٚ کٔرزِ شٲمِل۔ مگر ییٚلہِ أمۍ سٕنٛز وٲرۍ وٲژ، دوٚپُن، مےٚ کٔرزِ شٲمِل حال۔ یہِ چھُنہ سُے بلال رضی اللہ عنہ، ییٚلہِ تاجدارن انتقال پُرملال کوٚر، بے چین گوٚو مدینس منٛز حضرت بلال۔ قرارٕے چھُنہٕ وۄنۍ مدینس منٛز بلال حبشیس۔ ووٚتھ تہٕ درٛاو گوٚو مُلکہِ شام۔ دَپان ییٚلہِ مُلکہِ شام گوٚو، اَتہِ کوٚرُن نِکاح۔ اَتہِ ییٚلہِ نِکاح تہِ کوٚرُن، ازدواجی زندگی لوٚگ گُزارنہِ۔ منٛزٕ گوٚو کالا تہٕ نبی تاجدار آوُس خوابس منٛز۔ دَپان، میانہِ بلال، یِہوٚے چھا وفادٲری؟ بہٕ ترٛووتھس مدینس منٛز پانہٕ آکھ مُلکہِ شام ژٔلِتھ۔ یِہوٚے چھا محبت، یِہوٚے چھا وفادٲری؟ بلال حبشی ییٚلہِ رات کیُتھ خواب چھُ وٕچھان، أمۍ لوٚگ صُبحس رختِ سفر، بٮ۪مار چھُ۔ گرٕ والٮ۪ن ووٚتھُس، کوٚت چھُے گژھُن؟ دوٚپنس، تاجدار آم خوابس منٛز۔ تٔمۍ دوٚپنم، یِہوٚے چھا وفادٲری؟ بہٕ ترٛووتھس مدینس منٛز تہٕ پانہٕ آکھ مُلکہِ شام۔ دۄہ تام اوسُس گٔنٛزراوان محمد رسول اللہ۔ ژٕ وٕچھ، یہِ کیُتھ یاران چھُ تاجدارس، یہِ کیُتھ محبت چھُ تاجدار علیہ السلامس۔ گاران چھُ اورے بلال حبشی رضی اللہ عنہس۔ اے میانو یارو، میانو جوانو، ییٚلہِ بلال مدینس منٛز ووت، اتہِ گٔے کرٛیک، دوٚپُن، حضوٗرن ہُنٛد بٲنٛگۍ آو۔ تاجدار سُنٛد بٲنٛگۍ آو۔ فرماوان، ییٚلہِ مدینس منٛز ووت، لۄکچہِ بچی کھژٕ چھتن، جوان لڑکہٕ کھٔتۍ چھتن، تمام مرد و زن کھٔتۍ چھتن، کیازِ یِمن اوس تاجدار سُنٛد دُکھ گوٚمُت، حضوٗرو کوٚر انتقال پُرملال۔ فرماوان، أمِس آیہِ سٲری مدینٕکۍ روزن وٲلۍ، اے بلال، تلا پر تِتھے پٲٹھۍ اذان، یِتھ پٲٹھۍ پران اوسُکھ نبی سٕنٛدِس دورس منٛز۔ تلا اسہِ ہا ژلہِ ہا تھوڑا لوب، حبابا ژلہِ ہا۔ بلال حبشین کوٚر انکار، دوٚپنکھ، از ہیٚکہٕ نہٕ بہٕ اذان پٔرِتھ کینٛہہ۔ دوٚپنکھ، کیٛاہ دلیل؟ دوٚپنکھ، ییٚلہِ بہٕ پران اوسُس، اشہد ان محمد رسول اللہ، امہِ پتہٕ ٲسٕم نظر پٮ۪وان منبرِ رسولس پٮ۪ٹھ، اتہِ اوس جلوٕ گر آسان محمد رسول اللہ۔ بہٕ اوسُس حضوٗرن ہُنٛد ناو ہٮ۪وان، سُہ اوسُم برونٛٹھ کنہِ آسان۔ از گژھِ نہٕ مےٚ برداشت، مےٚ گژھِ نہٕ برداشت کینٛہہ۔ اللہ اللہ، ییٚلہِ نہٕ مون کینٛہہ۔ اورٕ درٛاو حضرت امام حسین رضی اللہ تعالیٰ عنہ۔ یہِ گوٚو بلال حبشیس، اے بلال، تلا پر تِتھے پٲٹھۍ اکہِ لٹہِ اذان، یِتھ پٲٹھۍ میٲنِس بٕڈِ ببس نِش اوسُکھ اذان پران، یِتھ پٲٹھۍ میٲنِس رسول تاجدارس برونٛٹھ کنہِ اوسُکھ اذان پران۔ بلال حبشی گوٚو اللہ جواب، دوٚپُن، اے حسین، سب کو انکار کر سکتا ہوں، لیکن تجھے انکار نہیں کر سکتا۔ کیازِ تاجدارن چھُ فرمومُت، حسین منی وانا من الحسین۔ حسینا چھُ مےٚ منٛز تہٕ بہٕ چھُس حسینس منٛز۔ ییٚمۍ حسین ناراض کوٚر، تٔمۍ کوٚر ناراض تاجدار۔ ییٚمِس تاجدار ناراض گوٚو، تٔمِس گوٚو ناراض ذاتِ پاکہِ حضرت اللہ۔ دوٚپُن، حسین، کیازِ ژٕ چھُکھ سُے حسین یُس مسجد نبویس منٛز یِوان اوس؟ تاجدار اوس منبرِ شریف پٮ۪ٹھ بۄن وسان، بوسہٕ اوسُے دِوان تہٕ پانس لرِ اوسُے تھاوان۔ دوٚپُن، حسین، سارنٕے ہیٚکہِ انکار کٔرِتھ، مگر ژےٚ ہیٚکے نہٕ انکار کٔرِتھ کینٛہہ۔ امہِ پتہٕ ییٚلہِ بلال حبشین لٲج پرٕنۍ کیٛاہ؟ الله أكبر، الله أكبر، أشهد أن لا إله، ییٚلہِ ووت أشهد أن محمد رسول الله، نظر پیٚیَس منبرِ شریفس کُن، یہِ وُچھُن بظٲہِر خٲلی۔ ودان ودان گٔے ہِکۍ بلالس۔ غش آو، بلال حبشی یس پتھر پیوٚو، دوٚیِم اشہد ہیوٚکُن نہٕ پٔرتھٕے۔ دپان یوٗت گوٚو بے حس تہٕ بے حق، بے قرار۔ دوٚپنکھ، اے مدیٖنہٕ کیو روزن والیو، دوٚپمو نا بہٕ نہ ہٮ۪کہٕ نہٕ حضوٗرس ورٲے اذان پٔرِتھ کینٛہہ۔ مےٚ دیٖزِ معٲفی اے حسین، مےٚ نا کھوٚت نہٕ زبٲنۍ پٮ۪ٹھ دوٚیمہِ لٹہِ ناوٕے، کیازِ جُدٲیی گٔیم نہٕ برداشت۔ جناب محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ اے میانیو جوانو، میانیو عزیزو، ییٚلہِ محبت کٲنٛسہِ کٲنٛسہِ سۭتۍ چھُ گژھان، سُہ چھا تٔمِس ورٲے بیٚہوان؟ کتہِ بیٚہہِ؟ أمِس چھِ بے قرٲری، أمِس چھِ بے چینی، أمِس چھِ بے سکوٗنی۔ دپان، بہٕ گوٚژھُس یار وُچھُن اللہ، ییٚمِس سۭتۍ بہٕ کیٛاہ چھُس کران محبت۔ عاشق سُے گوٚو، یُس عشق نار دزے، سۄن زن پرٛزلیس پننُے پان۔ عشق دود یس وٲنِج سنے۔ لامکان۔ ولا میانہِ جوانا، بس آو یِہوٚے محبت۔ حضرت بلال حبشی رضی اللہ عنہ اس متعلق کوٚر بیان حضرت رسول تاجدارن، اے صدیق، یہِ غلام مے ہیٚنۍ گژھان، مےٚ تہِ تھٲیزِ شٲمِل اتھ خریدٲری منٛز۔ یہِ کٔمۍ ووٚنُس؟ یہِ ما حض چھِ یا لۄکٕٹ کتھ، مےٚ تہِ تھٲیزِ شٲمِل؟ یہ کوئی چھوٹی بات نہیں ہے۔ صدیق ووٚتھُس، ادٕ حض یا رسول اللہ۔ دپان اگر صدیق اکبر رضی اللہ عنہ اوس، ییٚمہِ ساتہٕ یہِ مٔلۍ ہیٚنہِ گوٚو، اگر بلال لَیہِ ہے رۄپیہِ 10، صدیقن دیُت 100۔ اگر 100 لَیہِ ہے، أمۍ دیُت 1000۔ اگر 1000 لَیہِ ہے، أمۍ دِتۍ 10,000۔ یعنی أمۍ ہیوٚت تھٔدِس قۭمتس مٔلۍ۔ کُس؟ یِمن اوس نہٕ یِمن غلامن ویلیو آسان، یِم زن کِہیٖنۍ ٲسۍ آسان۔ یِمن اوس نہٕ عربس منٛز آسان، یِمن ٲسۍ نہٕ عربٕکۍ لُکھ کران پسند۔ مگر بلال حبشین ہیوٚت یہِ کیٛاہ؟ صدیق اکبرن ہیوٚت یہِ کیٛاہ؟ تھٔدِس قۭمتس منٛز۔ اتھ پٮ۪ٹھ کٔر لُکو کتھ، ظٲہرہ دارِ ہس کینٛہہ۔ ظٲہرہ؟ یا ظٲہرہ ما چھُس کانٛہہ تِژھ کانٛہہ کٲمہ، تیُتھ کانٛہہ رازا، تیُتھ کانٛہہ چیٖزا؟ توے ہیوٚت حضرت صدیق اکبرن یہِ تھٔدِس قۭمتس کیٛاہ؟ مٔلۍ۔ توے کوٚر صدیق اکبرن یوٗت تھوٚد قۭمت حضرت بلال حبشیس۔ اتھ پٮ۪ٹھ کٔر پروردگار عالمیٖنن آیتِ مبارکہ نٲزِل۔ اے عربٕکیو لوٗکو، اے چیٖنی گویا کرن والیو، أمِس نہ چھُنہٕ کٲنٛسہِ ہُنٛد احسان، نہ دارِ یہِ کٲنٛسہِ کینٛہہ، بلکہِ أمۍ ہیوٚت یہِ مٔلۍ از رضایہِ ذاتِ پاکہِ حضرتِ۔ مٔلۍ ہیوٚت، مٔلۍ ہیوٚت کوٚرُن بلال آزاد۔ دوٚپُن، بلال جان، آج کے بعد تو آزاد ہے۔ عربس منٛز گٔے واریاہ کھلبلی۔ دوٚپُکھ، صدیقن ہیوٚت تھٔدِس قۭمتس مٔلۍ، کٲم تہِ ہیٚژنس نہٕ کینٛہہ۔ کٲم تہِ ہیٚژنس نہٕ کینٛہہ، مٔلۍ ہیوٚتُن تہٕ مٔلۍ ہیٚتھ کوٚرُن آزاد۔ اللہ میانیو جوانو، با خدا چھُس بہٕ خۄش، چھُس نبی سُنٛد غلام۔ با خدا چھُس بہٕ خۄش، چھُس نبی سُنٛد غلام۔ گوٚژھ مےٚ اورَے وَنُن حیات النبی، زوٗنہِ کاسان گرٛونُے حیات النبی، آسرا بس چھُ میونُے حیات النبی۔ اے میانیو جوانو، میانیو عزیزو، میانیو بزرگو، ییٚلہِ صدیق اکبر گوٚو در خدمت جناب محمد رسول اللہ، دوٚپُن، تاجدار، مےٚ حض ہیوٚت وۄنۍ بلال مٔلۍ۔ حضور یور ووتُس، مےٚ دَپے وۄنۍ مےٚ تھٲیزِ شامہِ۔ دَپان، میانہِ محبوبہ، سوز وَندَے بہٕ تہِ چونُے، میون مال تہِ چونُے۔ یہِ میون چھُ تہِ چھُ۔ صدیق اکبر رضی اللہ عنہ چھُ اَکہِ دۄہ فاروق اعظمس مال وسان ژوٚرُے پٲٹھۍ۔ کیٛاہ وسان؟ أمِس ووت اَکہِ ؤری، دوٚپُن، یہِ اوس گژھان کوٗشِش کران، بہٕ گژھٕ حضرت صدیق اکبرس برونٛٹھ۔ کتھ منٛز؟ نہ، نیٖکٮ۪ن منٛز۔ کتھ منٛز؟ نیٖکٮ۪ن منٛز، ثوابن منٛز۔ مگر اوس نہٕ ہٮ۪کان برونٛٹھ گٔژھِتھ۔ کیٛاہ صدیق اکبر اوس تِمے کامہِ کران؟ حضرت رسول تاجدارن فرموو، تیوٗت واتنوو نہٕ مےٚ کٲنٛسی مالن فٲیدٕ، یوٗت مےٚ حضرت سیدنا صدیق اکبر سٕنٛدۍ مالن۔ ڈاکٹر کیٛازِ؟ دوٚپُن، اس کے مال سے میں نے زیادہ مسجدیں تعمیر کی ہے۔ تہٕ تاجدار علیہ الصلوۃ والسلامن فرموو، دوٚپُن، سارنٕے ہُنٛد احسان وول مےٚ دُنیاہس منٛز نکھٕ، سوائے صدیق کے۔ آقا، اس کا احسان کون اتارے گا؟ دوٚپُن، أمۍ سُنٛد احسان والہِ قیامت کہِ دۄہ پانے نکھٕ ذاتِ پاکہِ حضرت۔ یوٗت چھُ حضرت صدیق اکبر رضی اللہ عنہس مرتبہٕ۔ اَکہِ دۄہ حضرت عائشہ صدیقہ رضی اللہ عنہا دوٚپنَس، ٹاٹھۍ نبی، مےٚ ؤنۍ تو، آسمانن ہٕنٛدٮ۪ن تارکن برابر چھا کٲنٛسہِ نیکی؟ ییٖتیٛاہ آسمانس پٮ۪ٹھ تارک چھِ، اتھ برابر چھا کٲنٛسہِ نیکی؟ ٹوٹھ نبی علیہ السلام ووٚتھُس واپس، دوٚپُن، عائشہ، دوٚپنَس، کٔمِس؟ دوٚپنَس، حضرت عمر بن فاروق رضی اللہ عنہ۔ حضرت عمر ابن حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ۔ عائشہ صدیقہ گٔے تھوڑا رنجیدٕ۔ دوٚپنَس، عائشہ، کیٛاہ دٔلیٖل؟ دوٚپنَس، نہ حض، ٹاٹھۍ نبی، تۄہہِ فرموو حضرت فاروقی، میون بابہٕ کوٚت حض گوٚو یا رسول اللہ؟ میٲنِس بابس چھنا تیٚلہِ آسمان کٮ۪ن تارکن برابر نیکی؟ دپان عائشہ، فاروق اعظمس چھِ تمام تارکن برابر نیکی، مگر چٲنِس بابس چھِ اَکٕے نیکی تارکن برابر۔ آقا، وہ کون سی ہے؟ دوٚپنَس، سۄ گٔے غارٕچ نیکی۔ یتھ غارس منٛز روٚٹ نبی تاجدار حضرت صدیق اکبرن پننہِ کۄچھِ منٛز سرفہٕ سٕنٛز ٹۄپھ تہِ کٔرٕن برداشت، لیکن پنُن پایہِ تُلُن نہٕ تھوٚد۔ نبی تاجدار ووٚتھُس، اے صدیق، ودان کیازِ چھُکھ؟ اوٚش کیازِ چھُکھ تراوان؟ دوٚپُن، محبوبہ، کِہیٖنۍ چھُنہٕ پرواے، تُہۍ کٔرِو آرام۔ نا، نا، نیرٕے وۄدنُے تہٕ کیُتھ۔ دوٚپُن، محبوبہ، کٔمۍ تام دِژنم زنٛگہِ ٹۄپھ، کھۄرس ٹۄپھ، توے یِہوٚے دگ پھٲلییم سٲرسٕے زنٛگہِ منٛز۔ اللہ، اللہ، دگ برداشت کران تاجدارس ونان، ژٕ کر آرام۔ دگ برداشت کران حضور علیہ السلامس ونان، ژٕ کر آرام۔ ہجرت چہِ رٲژ منٛز چھُ نبی تاجدارس کتھ کران۔ صدیق اکبرس ووٚن تاجدار، میانہِ یار، ژٕ کیازِ نہٕ سیوٚد پکان؟ ژٕ کیازِ چھُکھ گٔے دٔچھِنۍ یِوان، گٔے کھووُر یِوان، گٔے پٔتۍ یِوان تہٕ گٔے برونٛٹھ یِوان؟ دوٚپُن، محبوب، بہٕ چھُس دپان، خبر دشمن ما لایہِ یپٲرۍ تیٖر، سُہ گژھِ نہٕ چٲنِس وجوٗدِ مُبارکس لگُن، سُہ گژھِ لگُن حضرت صدیق اکبر سٕنٛدِس سیٖنس۔ یہ محبت تھی میرے عزیزو، یہ آقا علیہ السلام کے ساتھ تعلق تھا۔ سورُے مال جائیداد گھر بار تراوان در خدمت جناب نبی تاجدارس برونٛٹھ کنہِ۔ دوٚپنس، زُو حض وندے یِمن پاین یا رسول اللہ، ژٕ کھس کھس غارس، نہ حض بہٕ حض تُلتھ پننٮ۪ن شانن پٮ۪ٹھ، بہٕ حض کھالتھ یا رسول اللہ۔ اکھ کھوٚت پانہٕ تہِ بیٚیہِ تُلُن تاجدار علیہ السلام۔ یارو، یہِ چھُ محبت، ییٚلہِ یِہوٚے محبت ژےٚ تہٕ مےٚ سنہِ، خدا کی قسم، ہم گناہ کے قریب بھی نہیں جائیں گے، بے حیائی کے قریب بھی نہیں جائیں گے، شراب کے قریب بھی نہیں جائیں گے۔ أسۍ چھِ زبٲنۍ ونان، أسۍ چھِ نبی تاجدارس سۭتۍ محبت، لیکن گناہ کرنے کے وقت ہمیں مصطفیٰ یاد ہی نہیں آتا ہے۔ امہِ سۭتۍ ما گژھِ مےٚ ناراض جناب محمد؟ ہاں؟ وقت کیو جوانو، میانیو عزیزو، میانیو بزرگو، یہوے صدیق اکبر رضی اللہ عنہ فاروق اعظم دپان، بہٕ گژھٕ ہا برونٛٹھ تاجدار سٕنٛدِس یارس، مگر کمن منٛز؟ نیک کامٮ۪ن منٛز۔ أسۍ دپان، أسۍ گژھٕ ہا ییٚمِس برونٛٹھ، مےٚ اوس کتھو منٛز، دپان، أمۍ أنۍ گٲڑۍ، بہٕ تہِ انہٕ ہا، بہٕ انہٕ ہا امہِ کھۄتہٕ بٔڑ۔ أمۍ بنوو مکان، بہٕ بناوٕ امہِ کھۄتہٕ تھوٚد۔ ہاں؟ أسۍ لٔگۍ أتھۍ پتہٕ، یہِ کیازِ پوٚک برونٛٹھ، بہٕ کرس توتہِ سحر، توتہِ کرس جادو، توتہِ تھاون بیہنٲیِتھ۔ یہِ چھِ سٲنۍ کٲم۔ مگر تاجدار سٕنٛدٮ۪ن غلامن ہٕنٛز کٲم کیٛاہ؟ یِم دپان تاجدارس، ٹاٹھۍ نبی، أسۍ حض وندوے زُو۔ أسۍ حض آے مکہ پٮ۪ٹھ مدینہ، مدینہ پٮ۪ٹھ آے مکہ۔ اَسہِ حض کٔر ہجرت مکہ پٮ۪ٹھ مدینس کُن۔ ییٚتہِ حض انصٲری، ییٚتہِ حض یِم زمیٖندار، باغہٕ وٲلۍ، یِم تہِ حض پران درود، أسۍ تہِ پران درود۔ یِم تہِ حض پران نماز، أسۍ تہِ پران نماز۔ یِم تہِ حض کران ذکر، أسۍ تہِ کران ذکر۔ مگر أکِس جایہِ حض چھِ یِم برونٛٹھ گژھان، یا رسول اللہ، ثوابن منٛز۔ دوٚپنکھ تاجدارن، کتٮ۪تھ؟ دوٚپنس، ییٚلہِ یِم پنُن مال چھِ خرٕچ کران خۄداے سٕنٛزِ، اَسہِ مہ حض چھُ مال، اَسہِ چھُنہٕ حض سورُے ترٛوومُت کتہِ؟ مکس منٛزٕے۔ أسۍ آیہِ نہٕ حض ژھٔری، یا رسول اللہ۔ أسۍ کیٛاہ کرو تمہِ ساتہٕ؟ وٕچھ کۄس فکر صحابن۔ نبی تاجدارن فرمونکھ، میانیو یارو، ؤلِو بہٕ ونو۔ تاجدار کیٛاہ؟ دوٚپنکھ، تُہۍ ٲسۍزیو نماز پٔرِتھ مۄکلاوان، پتہٕ ٲسۍزیو پران سبحان اللہ 33 لٹہِ۔ کٔژِ لٹہِ؟ سبحان اللہ ٲسۍزیو پران 33 لٹہِ، الحمدللہ ٲسۍزیو پران 33 لٹہِ، اللہ اکبر ٲسۍزیو پران 34 لٹہِ۔ یوٗتاہ ہُمن مال کرنس خرٕچ ثواب لیکھِ پروردگار، تیوٗت لیکھوٕ خۄداے تۄہہِ اتھ تسبیح پرنس ثواب۔ ذکرِ مخلوق۔ تو وقت کیو جوانو، میانیو عزیزو، فاروق اعظمس تہِ گٔے خواہش، بہٕ گژھٕ برونٛٹھ۔ نیٖکٮ۪ن منٛز کٔمِس؟ ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ أسۍ لٔگۍ صرف مالس پتہٕ، دُنیاہس پتہٕ، دُنیا دٲری پتہٕ۔ خۄداے سُنٛد خوف نہٕ۔ رۄب دپان، رِزق دِمے تپٲرۍ، یپٲرۍ ژےٚ گُمانٕے آسہِ، مگر ژٕ کر میون ڈر، ژٕ کر میون خوف پٲدٕ۔ اس لیے جوانوں، میانیو عزیزو، میانیو بزرگو تو دوستو، سنو، اللہ پہ بھروسہ رکھو، یقین رکھو۔ خدایس پٮ۪ٹھ تھٲیِو بھروسہٕ، یقین، اعتماد، ہمارا رب ہمیں نہیں چھوڑے گا۔ صدیق اکبر آو، فاروق اعظم درٛاو، أمِس اوس اَمہِ ؤری ووٚتھمُت مال ہنا ژوٚرُے پٲٹھۍ۔ أمۍ دوٚپ، آز گژھٕ بہٕ برونٛٹھ، کیٛازِ آز چھُنہٕ صدیق اکبرس مال زیادٕ۔ أمِس گٔے دِلس منٛز خٲہِش، خیال، مگر نبی تاجدارن چھُنہٕ زٕہٕنۍ یِمن سوال کوٚرمُت، تۄہہِ کوتاہ اوٚنوٕ؟ یہِ چھُنہٕ حضوٗرو اَمہِ برونٛٹھ کوٚرمُت یِمن سوال۔ مگر یام فاروق اعظمس یہِ خیال گوٚو دِلس منٛز تہٕ حضوٗرو کوٚر سوال۔ حضوٗرس چھُنہ پتہ، زانان؟ دَپان، میانہِ نبی، مےٚ حض اوٚن وۄنۍ مال۔ کٔمۍ ووٚن؟ فاروق۔ دَپان، مےٚ حض اوٚنُے مال۔ دوٚپنَس، کوتاہ اوٚنُتھ؟ کوتاہ؟ دَپان، محبوب میانہِ، زٕ حصہٕ کٔرِم مالس، اکھ تھووُم عیالس، اکھ اوٚنُم چٲنِس دربارس۔ حضوٗرن فرمونس، بہتر کوٚرُتھ میانہِ یارٕ، واریاہ رٕژ کٲم کٔرٕتھ، تھٲیِو سایڈس، رۄب کٔرِنَے قبوٗل، بیٚیہِ کٔرِنَے برکت۔ ٹھیٖک؟ صدیق اکبر رضی اللہ عنہ چھُ گرِ، یہِ چھُ لبہِ دِوان پھش۔ کتھ؟ أمِس ووٚن گرٕ واجٮ۪ن، حضرت، کیٛاہ چھُکھ ژھانڈان؟ دوٚپنَس، بہٕ چھُس سٕژن ژھانڈان۔ پرٛٲنۍ بُزرگ ییٚلہِ ٹیپ ٲسۍ دِوان، تِم کتھ منٛز ٲسۍ تھاوان پتہٕ سُہ؟ لبہِ منٛز۔ یہِ چھا صحیح؟ پتہٕ ٲسۍ سُہ سٕژن بران تٔتھۍ لبہِ منٛز۔ صدیق اکبر تہِ ژھانڈان۔ أمِس ووٚن گرِ، کیٛاہ دلیٖل؟ دوٚپنَس، یہِ تہِ نِمہٕ در خدمت جناب محمد رسول اللہ۔ اتھ سٕژنہِ کیٛاہ کرِ تاجدار؟ دوٚپنَس، خبر کُنہِ جنگس منٛز ما لگٮ۪س ٹیپ دِنس۔ یعنی یہِ کینٛژھا کریو صدیق اکبرس، چاہے کم اوسا زیادٕ اوسا، سُہ سٲلِم نیوٗن در خدمت جناب محمد رسول اللہ۔ او تیٚلہِ ووت تاجدارس نِش، اتہِ فرمونس تاجدار علیہ السلامن، میانہِ یارا آوکھا؟ اہن محبوب میانہِ زُو ووٚنمے، مےٚ تہِ حض اوٚنمے مال۔ دوٚپنَس، کوتاہ اوٚنُن میانہِ یارٕ؟ دوٚپنَس، یہِ کینٛژھا گرِ اوسُم، تہِ حض اوٚنمے سٲلِم یا رسول اللہ۔ زُو حض ووٚنمے، گاش حض ووٚنمے، کرکھ نا قبوٗل؟ محبوٗبن فرمونس، میانہِ یارٕ، گرِ کیٛاہ تھوٚوُتھ؟ گرِ کیٛاہ تھوٚوُتھ عیالس؟ محبوٗب زُو ووٚنمے، ییٚمِس ژےٚ ہیوٗ نبی آسہِ، بیٚیہِ ییٚمِس رۄبِ ذوالجلال آسہِ، تٔمِس کیٛاہ گرِ تھاونٕچ ضروٗرت؟ گرِ حض تھوٚوُم اکھ خۄدا، بیٚیہِ تھوٚوُم رسوٗلِ خۄدا۔ اکھ تھوٚوُم خۄدا، بیٚیہِ تھوٚوُم رسوٗلِ خۄدا۔ ژےٚ چھُے نہ حض وَنان، گژھ خۄدایَس تہٕ رسوٗلِ خۄدایَس حوالہٕ۔ یہِ کٔمۍ ووٚن؟ حضرت صدیق۔ دوٚپنس، اکھ تھووُم خدا تہٕ بیٚیہِ تھووُم رسولِ خدا صلی اللہ علیہ وآلہ وصحبہ وسلم۔ ییٚلہِ نبی تاجدارن یہِ بوٗز، دوٚپُن، مبارک چھُے میون یار، قبول کٔرنَے ذاتِ پاکہِ حضرت اللہ۔ فرماوان، أمِس ٲس قمیٖض لٲگِتھ، جُبے مبارک لٲگِتھ، اَتھ ٲسۍ کٔنٛڈۍ لٲگِتھ بٹنو بدلہٕ۔ صدیق اکبرس آو جبریل امین، آو در خدمت جناب محمد رسول اللہ۔ دوٚپنس، اے جبریل، وۄنۍ کیٛاہ دلیل؟ دوٚپنس، میون نبی، رب حض چھُے فرماوان، أمِس صدیق اکبرس وَن میانہِ طرفہٕ سلام۔ بیٚیہِ دوٚپُس، رب چھُے دپان، ژٕ چھُکھ اتھ حالس منٛز رٲضۍ پروردگارس، یۄس حالت ژےٚ وٕنکٮ۪ن چھے۔ اور ییٚلہِ صدیق اکبرن یہِ بوٗز، دوٚپنس، ٹاٹھہِ نبی علیہ السلام، یہِ حالت کیٛاہ گٔے؟ اگر امہِ کھۄتہٕ تہِ کمزور حالت آسہِ ہے، تاجدارا، تیٚلہِ تہِ اوسُس خدایس رٲضۍ۔ رضی اللہ عنہم ورضوا عنہ۔ ربن فرمونس، بہٕ گوس یِمن رٲضۍ تہٕ یِم گٔے مےٚ رٲضۍ۔ ارجعي إلى ربك راضية مرضية فادخلي في عبادي وادخلي جنتي۔ دپان رب دپہِ مےٚ قیامت کہِ دۄہ کوٚت گٔے تِم، یِمن رٲضۍ گوٚو ذاتِ ذوالجلال حضرتِ، یِم رٲضۍ گٔے خدایس، یِم دِن کرٛٮ۪کھ، ربا ہم حاضر ہیں۔ اللہ فرمائے گا، جاؤ، میں نے جنت آپ کے لیے بنائی ہے، تیار کر رکھی ہے، آ جاؤ، آج اس جنت میں آپ داخل ہو جاؤ۔ کیوں؟ کیونکہ آپ نے دنیا میں وہ کام کیے ہیں جن سے اللہ راضی ہوا۔ یِمن رٲضۍ گوٚو ذاتِ پاکہِ حضرتِ۔ اَسہِ توٚگ نہٕ رٲضی کرُن زانٛہہ۔ اَسہِ چھَنہٕ نٮ۪مازن، میانہِ جوانا، فرصت پرنس۔ اَسہِ چھُنہٕ قرآن فرصت پرنس۔ اَسہِ چھَنہٕ تلاوت کرنس فرصت۔ اَسہِ چھُ پوٚز وننس یِوان وندے۔ أسۍ چھِ کالہٕ پگاہ صرف اَپزُے یوت ژھٕنان ؤنِتھ۔ کاروبار تہٕ اَپزِس پٮ۪ٹھ۔ گرٕ گژھو تہٕ اَپُز، نٮ۪بر نیرو تہٕ اَپُز۔